صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات۔ آمیننی حقان مالے اد روز ساتھ سانے، بنوئی اس مہمان، صلوات اللہ علیک یا نبی سلام۔ یا حبیب سلام۔ صلوات اللہ علیک۔ اے خدای سٕنٛدِ ٹاٹھِ رسول صلی اللہ علیہ وسلم، یہِ سلام کٔرِو حض قبول۔ ساس بز نٕے سلام نٕے حض یکبار والے کم کٔرِو پھلن گُل۔ اللہ صلی اللہ علیک یا۔ کُس زندگی چھاوناوُن ٹوٹھ محمد، زُو کھۄتہٕ ٹوٹھ تھاوُن ٹوٹھ محمد۔ اللہ صلی اللہ۔ حقس پٮ۪ٹھ پکھ نکھس دینٕچ علم تُل۔ ڈکس پٮ۪ٹھ تاج تھاوُن ٹوٹھ محمد۔ اللہ صلی اللہ علیہ۔ وسلم۔ دوٚپُس لگس خٲرس شرس آوُم مےٚ درکار۔ لگس خٲرس شرس آوُم مےٚ درکار۔ مگر وچھس منٛز للناوُن ٹوٹھ محمد۔ صلی اللہ علیک یا رسول وسلم علیک یا۔ کلس تھاو ٹوٗپۍ شرخٕچ لاگ عاشق، مگر دلس اندر بساوُن ٹوٹھ محمد۔ صلی اللہ علیک یا رسول اللہ وسلم۔ اللہ صلی اللہ۔ تُہۍ چھِوا سٲری قٲدری انشاءاللہ؟ تُہۍ چھِوا دستگیٖرس سۭتۍ تعلق سارنٕے؟ بڑِ ؤنِو سٲری انشاءاللہ۔ عاشق دپان، چِلس بے قادری سلسلس منٛز، چِلس بے قادری سلسلس منٛز، مگر دلُک دلبر بناوُن ٹوٹھ محمد۔ اللہ صلی۔ یا رسول وسلم۔ صراط المستقیمس پٮ۪ٹھ ڈٔٹِتھ روز، مگر دروٗدا بوزناوُن ٹوٹھ محمد۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب۔ اللہ صلی اللہ علیک یا رسول۔ وطن پٮ۪ٹھ پان مارُس زوٗنی رٲژن، خوٗنہِ دِل چاوناوُن ٹوٹھ محمد۔ اللہ صلی اللہ یا رسول اللہ وسلم علیک۔ عدالت ییٚلہِ لگی در روضِ محشر، ییٚتہِ سٲری جمع گژھن۔ عدالت ییٚلہِ لگی در روضِ محشر، مگر خدایس منٛز ژٕ ترٛاوُن ٹوٹھ محمد۔ اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، درودن تہٕ سلامن رشید صادقو، درودن تہٕ سلامن ہا نبی سٕنٛدی عاشقو، اجابت لیکھناوُن ٹوٹھ محمد۔ اللہ صلی اللہ علیک یا وسلم۔ شان بڑی خان سٲنۍ سات سا۔ أسۍ حض پرٛاران چھی رحمتس، کر امیدوار۔ ہزارن درودو بذات محمد۔ بود ورد جان و دلم علیک صلوات، علیک سلام یا۔ کٔرِو غم دفع یا۔ وصلى الله على سيدنا ومولانا مرشدنا محمد معدن الجود والكرم منبع العلم والحكم وبارك وسلم عليهم، صلوا عليه. صلاة وسلاما عليك يا سيدي يا رسول الله وعلى آلك وصحبك يا شفيعنا يوم الجزاء. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. أمن تذكر جيران بذي سلم مزجت دمعا جرى من مقلة بدم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم۔ یا ارحم الراحمین، یا ارحم الراحمین، یا ارحم الراحمین، یا رب السماوات والارضین، یا خالق الشمس والقمر، یا ارحم الراحمین، یا کریمنا، یا رحیمنا، یا رؤوفنا، یا واسع المغفرة، یا ذا الجلال والإكرام، یا مونسی فی وحدتی، یا صاحبی فی شدتی، یا عظیم الخطر، یا لطیف البشر، ادرکنی بلطفک الخفی، یا جابر کل کبیر، یا مونس کل وحید، یا صاحب کل عصر، یا من لا شریک له، یا من یدان ولا یدان لغیره، یا اللہ۔ اللہ، اللہ، اللهم انت حافظ نوح في الماء، شیطان، وظلم الشیطان، کما حفظناه بحقه بحرمته إياك نعبد وإياك نستعين۔ پروردگار عالمین، ییٚتٮ۪تھ کوٚرُے اَسہِ ذکر رسول عربی صلی اللہ علیہ وسلم۔ پروردگار عالمین، پرن وول چھُ منگن والیو کھۄتہٕ گۄنہگار۔ پروردگار عالمین، کریم خدایا، ژےٚ چھُے سانٮ۪ن حالاتن ہُنٛد علم۔ اے رب العالمین خدایا، ییٚتٮ۪تھ تہِ چٲنِس نبی سُنٛد ذکر یی کرنہٕ، تتٮ۪تھ چھِ رحمت نٲزِل گژھان۔ پروردگار عالمین، ییٚمہِ ساعت شریفٕکۍ پاس، پروردگار عالمین، یُس یہِ ذکر کوٚر، یہِ بناو پننہِ رضا خٲطرٕ۔ پروردگار عالمین، ارحم الراحمین خدایا، یوٚتتھ چھی آمٕتۍ نبی سٕنٛدۍ داغدار، یوٚتتھ چھی آمٕتۍ آقائے کونینن ہٕنٛدۍ داغدار، پروردگارا رحمت للعالمینن ہٕنٛدۍ داغدار۔ اسہِ چھے اُمید، ییٚلہِ أسۍ نبی سُنٛد ذکر کرو، ژٕ کرکھ اسہِ مغفرت۔ پروردگارا، سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن مغفرت۔ پروردگارا، سانٮ۪ن خطہن۔ پروردگارا، کوٚت گٔے تِم جایہِ نماز یِمن پٮ۪ٹھ جوان ٲسۍ عبادت کران؟ خدایا، کوٚت گٔے تِم مسجد یِمن منٛز بزرگ ٲسۍ عبادت کران؟ خداوند کریما، وٕنکٮ۪ن چھُ ایمان پنُن بچاوُن تہِ مشکل۔ اے ربا، یتھ دورس اندر، پُرفتن دورس اندر، یتھ منٛز بے راہ روی، یتھ منٛز خرٲبی چھُ دال وولمُت، خداے، پروردگار، سٲنِس ایمانس کر حفاظت۔ یا اللہ، سٲنِس ایمانس کر حفاظت۔ یا اللہ، نوجوانن ہٕنٛدِس ایمانس کر حفاظت۔ یا اللہ، سٲنِس عصمتس کر حفاظت۔ یا اللہ پروردگارا، ارحم الراحمین خدایا، ہر جایہِ، ہر أنٛدۍ چھِ جوان واز بوزان، تبلیغ بوزان، مگر سُدھران چھُنہٕ کانٛہہ۔ باری تعالیٰ، یِم مجلس ہٕنٛدۍ برکت، یِم ییٚتہِ تشریف فرما، یِمو یہِ ذکر بوٗز، الغٲفلن یا زٲنِتھ مٲنِتھ، پروردگار عالمین، سٲری کرُکھ منور۔ پروردگارا، یہِ جماعت کرُن منور۔ پروردگار عالمین، واریاہن آسن کورِ مٲنٛزِ اتھٕ دٲرۍ دٲرۍ، مول کرِ ہا کورِ خاندر، مگر پروردگار عالمین سامان چھُس نہٕ۔ گرا چھِس لُکھ دِوان غریٖبی ہٕنٛدۍ طعنہٕ۔ گرا چھُ کھوژان جہیز ہیٚکہِ نہٕ دِتھ، یُس بدعت چھُ بنیومُت۔ پروردگار عالمین، یِم کورِ مٲنٛزِ اتھٕ دٲرۍ دٲرۍ، تِمن سوز رٕتۍ خریدار۔ پروردگارا، یِم کورِ مٲنٛزِ اتھٕ دٲرۍ دٲرۍ، تِمن سوز رٕتۍ خریدار۔ پروردگار عالمین، یتھ منٛز آسہِ نہٕ تِم، یِم نہٕ کٲنٛسہِ ؤنِتھ ہیٚکہِ۔ یِم نہٕ کٲنٛسہِ مٔنٛگِتھ ہیٚکہِ۔ پروردگار عالمین، یِم نہٕ کٲنٛسہِ ؤنِتھ تہٕ مٔنٛگِتھ ہیٚکہِ، خدایا تِہِنٛدۍ حاجت کر روا۔ یِم نہٕ کٲنٛسہِ برونٛٹھ کَنہِ ہٮ۪کَن اَتھٕ دٲرِتھ، ژےٚ برونٛٹھ کَنہِ آے خداے۔ از کَرُکھ ییٚمی مجلسہِ ہِنٛدِ باعث یِم رستگار۔ خدایا، یہِ جماعت کَرُن آباد۔ خدایا، ییٚمہِ جماعتٕکۍ گۄناہ معاف۔ پروردگار عالمیٖنا، سون توبہٕ کر قبوٗل۔ پروردگار عالمیٖنا، رحمتُک دروازٕ ترٛاو یَلہٕ۔ پروردگارا، نبی نازنیٖنن ہٕنٛدِ باعث۔ پروردگار عالمیٖنا، از سٲنۍ حاجت روا، از سٲنۍ حاجت روا، از تندستن وسعت رزق، از عیال بارن وسعت رزق، از بد ہدایتن ہدایت، از نوجوانن ہدایت، از کٔشیٖرِ ہٕنٛدِس نارس گُلزار، از کٔشیٖرِ ہٕنٛدِس نارس گُلزار۔ خدایا، اسہِ ہاو امنُک بہار، مسلمانن کر اتحاد عطا، مسلمانن کر اتفاق عطا۔ خداوند کریمہ، چھل چھانگرِ نِش بچاو۔ پروردگار عالمیٖنا، الگ گژھنہٕ نِش بچاو۔ پروردگار عالمیٖنا، دِلن ہٕنٛز کدوٗرت کر دوٗر۔ پروردگار عالمیٖنا، نفرت کر دوٗر۔ پروردگار عالمیٖنا، اسہِ ہاو درودن ہُنٛد بہار، اسہِ ہاو اوراد شریفُک بہار، اسہِ ہاو ذکرِ ہُنٛد بہار، اسہِ ہاو اذکارن ہُنٛد بہار، اسہِ ہاو نمازن ہُنٛد بہار۔ پروردگار عالمیٖنا، یۄس نٔو پُتن اے خدایا، اتھ کر حفاظت۔ خدایا، نٔو جنریشن، اتھ کر حفاظت۔ پروردگار عالمیٖنا، سانٮ۪ن جوانن کر حفاظت، عٲلمن کر حفاظت، وعظ خوانن کر حفاظت، امامن کر حفاظت، مقتدین کر حفاظت، سانٮ۪ن اسلافن کر مغفرت۔ خدایا، بالخصوص کر میٲنِس والد صٲبس مغفرت، یتھ مجلس منٛز ییٚمِس کانٛہہ درٛامُت تٔمِس مغفرت، مرحوم مشتاق احمد خان صٲبس مغفرت، قاضی قمر صٲبس مغفرت، قاضی غلام محمد صٲبس مغفرت، سانٮ۪ن استادن یِم درٛامٕتۍ تِمن مغفرت، مشایخن منٛز کانٛہہ درٛامُت تٔمِس مغفرت۔ پروردگارا، یِم زِندٕ سٲنۍ مرشد تِمن تہِ کر حیات دارین عطا، تِمن کر حیات دارین عطا، تِمن کر زندگی عطا۔ یِم یتھ اعتقاد کِس باغس پروردگارا آبیٲری کرن، تِمن کر یٲری، تِہنٛدٮ۪ن قدمن کر مدد، تِہنٛدِس وۄتھنس کر مدد، تِہنٛدِس بیہنس کر مدد۔ پروردگارا، یہِ چھے آمٕژ میٲنۍ پٲٹھۍ سیوٚد سادٕ جماعت۔ پروردگارا، سٲنۍ حاجت کر روا۔ خدایا، سٲنۍ حاجت کر روا۔ پروردگارا، تِمن تورُک عالم جان، اسہِ کر دۄنوَے عالم جان۔ سانہِ طرفہٕ واتناوُکھ ثواب سورۃ الفاتحہ مع الاخلاص۔ اللهم صل على